Selamun aleyküm ve rahmetullah. Elhamdülillahillezî vahde. Es-salatu ve's-selamu ala men la nebiyye ba'de. Estaizu billahi semin aleyhi mineşşeytanirracim. Bismillahirrahmanirrahim. An Aişete radiyallahu anha qalat. Kuntu anamu beyne yedeyye Resulillah sallallahu aleyhi ve selleme. Ve riclaye fi kibletih. فإذا سجد غمزني فقبضت رجلي فإذا قام بسطتهما والبيوت يومئذ ليس فيها مصابيح شرح عمدة الأحكام اور اتم شيسي انكنس كتاب الصلاة اسم جس باب چلانوس المرور بين يدي المصلي يعني نموجز بروكي نيرون اتم شي غالبا من لاشتو حديث نعم الحديث الرابع اور متن اعتبار چی حدیث نمبر 76 مختصر مفہوم گڑ انا عائشہ تا ام المؤمنین عائشہ صدیقہ رضی اللہ تعالی عنہ گنا روایت قالت فرمان كنت انام بين يدي رسول الله بس نبی علیہ الصلوۃ والسلام برخ شنگن ورجلا یفی قبلتی اور مین کھورچ آسان ات قبلہ سائیڈ فیضا سجد غمزنی یعنی مراد چھ یہ چیز کہ ییل پیغم صلی اللہ علیہ الصلوۃ والسلام اتے سجدہ ترایا تو کنس مین کھورا آسان فیضا سجدہ غمزنی ییل پیغم صلی اللہ علیہ وسلم سجدہ کرن تم اس میں زیر دیوان فقبضت رجلی بس پن نیم کھور وٹا فیضا قام بسطتهما ییل نبی علیہ الصلوۃ والسلام اس کھڑا گسان بس بے ایمان واش ول بیوت یوم اذن لیس فیھا مصابیح یمن دوہن اس نے گھرن اندر آسان چنگ İşi hadisi muhtasar, mahfum. Nambar akamiş takriş. İşi İmam Bukhari ana rahimahullah, kitab-ı salat, bab-ı salati alal piraş. Yani parşespet namaz bari. Parşespet namaz bari. Yani bagayri gayri namaz. Bagayri kan sutra. İnsan bari yutay pet parşespet gayri namaz. Tartas pet pay namaz. Şitan pet pay namaz. Hadis nambar 73 daşiyat. اور امام مسلم شان رحمہ اللہ کتاب الصلاۃ باب الاعتراض بین یدی المصلی نماز برون کنیت زنگ وہراونی ات کیش از اچھا اچھا عام تے کیش تخریج چلو کانچ مسئلہ خوش حدیث نمبر 32 صحیح بخاری اس مس یہ چھ صحیح مسلم مس 512 اور ات پٹ چھ باب گنان امام مسلم رحمہ اللہ باب الاعتراض بین یدی المصلی یعنی نماز یہ نماز اس کا پران امس برون کنیت کھور بہراو زنگ بہراو نی راوی کیت راویہ ام المؤمنین عائشہ رضی اللہ تعالی عنہا سبق ترجمتها فی الحدیث رقم 80 شیت حدیث اس مچ ایم سن مختصر ایم سن تعارف گمت موضوع الحدیث یت حدیث اس کیا تعلق چھ سنس مضمون اس اچھو جلال المرور بین یدیل بیان حکم الاستقبال المصلی للمرأة یم چیز وضاحت اگر انسان قبلہ سائیڈ یا برونہ کنیت اک خاتون آس تمہ شخص سن نماز امس برونہ کن کیا آس خاتون قبلہ سائیڈ کیا کلمات یمن مختصر شرح انامو آو نا حدیث مز کنتو انامو بمعنی انو معروف نام گن نندر شنگت بین یدی رسول اللہ مراد چھ امامہ قریب منو پیغمبر صلی اللہ علیہ وسلم نزدیک اس بہ برون کئی مراد کد نزدیک رجلا یا نات مزن و رجلا یا پی قبلتی مراد چ تسنیت الرجل رجل چ سنا ایکس کھرس گو رجلا ہے کیا گو ز کھر و هي القدم مراد چ قدم یعنی کھر پی قبلتی یعنی امام ان دا موضع سجود یت پیغمبر صلی اللہ علیہ وسلم پہ سجدہ تاتہ نسل و تی چ مراد قبلتی سجدا احوال سجود یعنی کیا ال سجدہ اس کرن پتہ سمجھ یار دیوان آوا مطلب گو یلی سجد خطر اش وسان میج دیوان گڈ زیر ادش تران پانو ساری مبارک گما زینی نہ خسینی یعنی ای پٹھن کی چیز دیوان اش ای پٹھ کی دیوان ایتھے پٹھ سم زیر دیوان ای پٹھن یم واٹ اشارو سا یم واٹ بی ای دی پنی دشت مبارک سیت ہا کنکل کنکل ترونگ کیج پکا فقب پتکشم پکبز پکا قبضۃ پکبضۃ شاید فقبضت رجلی یعنی مراد چھ
kafafatu kadamayya. Basız vatanim panin kor. Basattuhuma madattuhuma. Madat yani vahravanız bapat. Yel paygamber sobaj bey thod vatan basız panim kor vahravan. Masabi surujuk jama. Siraç mana çıngız. Ha? Paçu şama aşi ya husumun geti yalaj bron keltravan. Ya pat aytan patan lal tin vagara. Timin seri çıngız. Azi ki boyti çıngız hukmas mas. Hina? Boyti vadi uta ti yemay lighting system ge seri çıngız hukmas mas. Wal buyut ajnana mana garan andar. Ta şeyh karam bayan da bay istinafiya wal garaz minha al i'tizar an kawniha la tuqbizu rijlaiha ila iza gamazahan nabi. Yani yeman doğanım zan garan andar ini uzur yi bayan karon. Ay mona Ayşe andabun yeman doğan işine garan man sanan ge asan. Ke. Kelian. Asharhul ijmali muktasara mikshara. Tuqbiru Ayşe khabar şey zaman sayyida Ayşe rijalana annaha qanat tanamu bayna yaday nabiyya. Timoş Nebi Aleyhissalatu Vesselam'ın bunu kayın asan şengit. Ve huve yusayli fil layıl. Or paygamber sobaş paranim tahjud iş namaz. Yasasan tahjud iş namaz. Tamudu rijalayha baynahu ve bayna mavzi'i sajud. Basız paran kor ve haravan. Ak ayet pati yedir başı yengit asasan kukun. Resulullah sallam yedir sajdi peyha. Yani miyen kor ajiksan kukun. Sajdas kun. Ya kiblas kun. Fayza ahva ila sujud. El paygamber sobaş sajdi khatr basan. Faka bazzat rijalayha basız paranim kor. İşare ismi divan. Basız paranim kor batan. Fayza qama adat fa madattuha. Yem satan patı yembe iş khada gasan. Ta basız beyti paranim kor. Vahrava. Summa ta'taziru an zalika aypacha Ayşe kana uzur bayan. İkaz uz gasan. Tikazi bi anna buyut yawma idin laysa fiha suruj. Yemon dohna sin garan man sang. Ke pat kara Allah taala musad vagara. Yem sat pati Ayşe hadisini bayan kara. Emi de us pat garan mas. Ke sin ona temon dohna sin garan man sang. Matlab? Az şey. Hem mafhumi mukallim kana az şey. Tara fiha nabiy sallama fataquffa rijlaiha inda sujudi min gairi an tuhwijahu ila gamaziha. Ke paygamber sab Allah sallallahu alaihi wasallam is pat me diman zir aur am sidas pat him khor panin watan ha ek ke moini ne faidul hadis chalo kodu ta akh nakht chana ji asu chai mas kam masail drais to atman che masailan sit sit ikhtilaf ul ulama di parun atman che brot kone masla ak atman che ikhtilaf ulama nyon to inshallah paro su taisir ul allah pat be abdul salam ashu ayr sun agar ta yadas thoda pur mutan isme drayo grup as pat tan pat karo iska Gülüşü sal sal noktı. Fawaidul hadis. Em hadis mazka masail ge akhs. Number 1. Jawazu salati ila naim. Agar kan shenge taşi temis kun but kerit namaz parin. Sais ke bula saidi shenge. Pat karo temis kun but is paro namaz jaysa. Koin parva chu. Dalil chi ati. Number 2. An i'tirad al mar'a amam al musalli la yaqta'u salata. Agar zain ashi Yaşı kebla sayıdı panın kor vaharaydı ya keblas bırakın yaşı. Yedin insanız kaya işbevan? Sayıdı. Ön seçen yamaz fırtan ki. Seçen baytıl gasan ki. Öt noktas karış vazahat bırakın akçıyız. Number 3. Cavazul harakati fi salatili maslahatiha. Aşağı koyun yamaz mazun yas. Yamaz hindi maslahat kadırken harakati. Şey aşı uçbatim Abdullah bin Abbasun hadiyiz. Buşna? Ki yamaz doğranay. Yedi tiyas hadiyiz maz av yamaz doğranay kar payegim sabu. Emizir. Go agar namaz ki maslahat khatir kan harakat aasi ta chun parvai ke beja harakat gaisna aasi ke a subonach pet mulait so hako aram san such up karitan aram subonach pat kunat ud buniyadas pat ki namaz jindi a hum namaz kya am chin gaisi baki hin namaz kharab ki gaisna ta thuk mas majun ki kar baki hin namaz kharab bole hazat aur fikr ki us namaz jindi maslahat khatir aasi so harakat hako karitan husnul maasharati nabi sallallahu alaihi wasallam Peygamber sahabın hiç kuda behtirin tarik os panyan gari kim saydı. Narmi, rifak. Or patı akar badal kohaj aşı. Allah tala bachin gwaad aşı lekan yud ak pahar. Pachan katı patay khwar vahar ayet pagara. Tüksü Peygamber sahabı alayhi sallatu sallamak kutya naram aş. Or panyan gari kim saydı kutya rit aş. Kami husni ma aşırat saan aşı man sütin zindagi basar karan. Tarif yekri? Naam. Pumuşum noktu. İtizarul insani amma yakşa minhu allahuma alayhi. Agar kaç insanız pata aşi, agar mey uşi falan, yema kerime malamat. Ya yema kerime tuhamat. Emiz payda, emiz panu uzur bayan. Kün saat gaj kya maslı? Ta yusun kan şakız galti karan. Ya kan başı otay bazayir içi gayar şar'i kam. Ya tütsiz mamlas mazan. Emiz insanız payda uzur bayan. Karan. Kya zi ta ki emiz pat gajin tuhamat lagin. Jaysi Ayşe Rajala anhan mun, dupun,
کیاج اوس گسان مین خور کیاج گسان جای نماز کن یعنی مراد یت پیغمبر صبح سجدہ تراوان تاتس بنی دی وجہ ان گٹس آسان پتہ اوس نہ نس نبی علیہ الصلوۃ والسلام پتہ نس می پتہ آسان یا دیم چیز کی یمن دون اس مکان کیاج ات تر بیاکھ چیز فکری یمن دون اس مکان آسان تنگ جای ہنس تنگی اوس گو جای ہنس تنگی ہند سبب اوس کرا پیغمبر صبح نہ اگر جای وسی آشا ضرورت اوس تیلی تے چنگو برون پامت یم خور یہن یکن گو اگر انسانس کن ساتن کا معاملہ گژھے امس باسے نہ امس مینس یارس مینس دوسس یا کنسی وچھن والس ما گژھے یت مزن غلط کے معنی امس کیا پچ کرن امس پچ پنو عذر بیان کرن می کیاز کری کام یا بہ کیاز اس ایت یا می کیاز کری حرکت تاکہ امس پر گژھن تہمت لاگن ایدے پر چھ بیاکھ چیز جواز الصلاۃ فی الظلام ان گٹ مز نماز پر اس ہکو ان گٹ نماز پڑھت کنا ہکو پڑھت الا کہ مودین پڑھ گژھن کان تصور آسن کرونا باغ یعنی تہ عقیدس اندر آسد عقید اگر بہ نماز پر ان گٹ مے میلے یہ چیز ہاں کھا باطل کھا فاسق عقید گھن آن باقی پوائے کی ہاں نماز دوران گو پاور گو کلیئر انورٹر تین یل کہین کہیں پوائے ہکن پڑھ یا تم حدیث تھی ملان کہ نبی علیہ الصلوۃ والسلام غلسس من نماز پڑھان غلس سب صبح زبردست ان گٹ آسان بلکہ عائشہ ونان اس تھا پردے بتس اس پچھانے تیس ان گٹس آسان مساجد مز ہاں واپس نیرنے وز کلیئر گو مسلہ یہ چیز کہ ہو ان گٹ مز صرف گھن آن ان گٹ متعلق کھانا تصور کھانا باطل عقید کہ ان گٹ مز نماز پڑھنے سی روحانیت یا ان گٹ مز پڑھنے سی معاملہ یا کھانا اجر و ثواب زیادہ یہ مجبوری پوائے گو اچانک گو پاور نت کس پہ ان گٹ پڑھنے حس مگر وی گو اچانک پاور جائز یا گرس اندر شمہ کا مسلہ یا گرس اندر لائٹ امی وزن کہین ان گٹ نماز پڑھیں کلیئر کہین پوائے یہ ہے آرام سان پڑھت اتھے پاٹھ من فعل مثل فعل عائشہ لا یعتبر من سوء الادب آئس کا سمجھ سن بزرگ ات پہ زبردست اس تمبی کران قبلس کن کھور تھوان کن معاملس من سیود تھوان بلکہ یہ سال ہے ونان میتس کپڑ تھو وی اخر شان کر پہ یہ قبل یہ میت پکنان ونس کھور کن گھن آن کل کن گھن آن یہ زبردست شدت گھان پہ یا اگر یہ مسجد من انسان یہ تھوک تراوی پڑھان یہ تھوک ام کڑ زنگن اگر کس وچ ٹھن ادبی کان ٹھیک سو ادب یم تہ رضی اللہ عنہ سند پاٹ یت پاٹ کور یعنی قبلس کن ورن کھور یہ نا سو ادبس مز البتہ اس پہ وچن موقع تو محل اس پہ گوڑ تعلیم دین ایجوکیٹ کریں تاکہ تم تسن اس پہ اعتراض کریں یل ایجوکیٹ تم کرو دپ یت پاٹھ مسلہ یت پاٹھ شریعتس اندر یہ بے ادبی کی وغیرہ یا مے اس تھوڑا کھورن کرن دگ زنگ کرن دگ توے ور مے یم کھور گو اس پہ وچ موقع تو محل کلیئر یہ اس پیر صاحبس اکس متعلق دپا یل تم ختم ترامہ بیٹھ تو وچ بہو نا سو بہو بوڑ پہمت اس اہند سائڈ آمت سم لکٹ پہمت کوکرس اس تھوڑا گوت ہور بہت امس آئے لکٹ ام پھر ترن کن پانس کن ہم وس نا دس پیر صاحب یہ کیا سہ کیا کران یہ پتہ امس آس گمت کوکر بائے امس گمت کھور کن قبلس کن مے ڈل امس توے یت سائڈس لہٰذا یہ چالاک تہ البتہ یہ شدت چھ دینس اندر کہین کہ قبلس کن کھور کریں یا اڑن وانا قبلس کن شونگن تہ تہس پتہ یہ تم چھ بستر ترا قبل ہے اکن گھن کھور اکن بنہ کر کھور کھین لہٰذا تم چیز کی یہ آئے شنگ تھی قبلس کن مگر کیا تعظیم کرکس ہاں اگر نا کر کہیں پوائے کھین گئے جائز یہ سو ادب کی ہم سن پہ وانک تیل گئی بے ادبی اہن ٹو تمہیں کیا ون تم دے یہ ادبس مز تم کٹ مفہومی مخالف دس اس نو ٹوپ تیل گو بے ادب آئے کا سمجھ حالانکہ ٹوپ ہند حکم کیا یہ مباح کس درجس مز کلیئر اگرچہ ات مجھ سے اڑ شدت کران اڑ مستحب گنزران اڑ واجب گنزران تو یہ اصل مباح کس درجس مز بیچ ڈپینڈ کران اپان کلچر رسول اللہ صلی اللہ علیہ وسلم ہند یہ عام معمول اس سہ آسان اتھے پہ ردا ردا تو اظہار پہ اس سہ اقال سہ گنڈت یہ بیس آسان سہ نکاب تھی تل کن کس آسان کلچر اس تہد آس کا سمجھ یا یورپس اندر کلچر تک عزت خطر پیوان ٹوپ تھو تلن تم عدالتس مزا نا یا کس سلام کران تہس پتہ یہ تم ٹوپ گوڑ تھوت تلان سہ تمہن نشن ادب بیے گو چینج سن بزرگ آس تم ٹوہن گنٹن ٹوپ والان کہین مگر آز مس معاملہ آج باس کالج باس سکول یونیورسٹی وغیرہ کن کام مجھے ٹوپ مگر یتھے بہ مسجد مزہ اتنی مے اہتمام کرن ٹوپ ہوں کلیئر
لہذا ٹو آسن نہ آسن امہ سن ثواب اندر کمی ہاں اگر کھانا تھی تم اصلاحات دعوت کی پرپز خطر کیا بیاکھ دپہ یہ بے ادب یا امس آپ ٹوپ تصور بدل تو یہ بوجھ پہ ام سن کت تھی تم وز پہ سو اختیار کر حاضا شیو حسن مقبول قصے نہ جواز الصلاۃ علی الفراش أسۍ ہیٚکو بغیر جایہِ نماز نماز پٔرِتھ ییٚتہِ چھِنہ أڑۍ شِدت کران تِم چھِ گرن منٛز تہِ ترٛاوان جایہِ نماز حالانکہِ لۄکُٹ بچہِ چھُنہٕ گرس منٛز یا شک کران خبر لۄکُٹ بچہِ ما آسہِ آمُت کُنہِ ساتہٕ تٔمۍ آسہِ ییٚتہِ پِشاب کوٚرمُت آز چھُنہٕ سُہ مسلے بیٚیہِ چھُ ییٚمہِ ساتہٕ یہِ ہوٚکھ گوٚو مۄکلیو اَمِکۍ اثرات گٔے زٲیِل پتہٕ چھُنہٕ یوٗت اسہِ کھنُن خبر ییٚتٮ۪تھ ما آسہِ کٲنٛسہِ بچن پِشاب کوٚرمُت أسۍ ٲسۍ اکہِ دۄہ الیکشن ڈیوٹی تہٕ ییٚمہِ سایڈٕ ٲسۍ أسۍ اسہِ اوس نوڈل آفسر اکھ نہٕ تہٕ وۄنۍ چھُنہ اتہِ اسہِ چھِ بستر ترٲیِتھ أمۍ ؤنۍ نہٕ پرنی دوٚپُن ہے ییٚتٮ۪تھ پَرُن تٔمۍ کیٛاہ کٔر کٲم مِشیٖنَن اوٚنُن گَتہٕ ژٔٹِتھ گَتَس پٮ۪ٹھ پَرنٲیِن نٮ۪ماز مگر ہُتھ پٮ۪ٹھ دِژٕن نہٕ پَرنہٕ دوٚپُن کَملہِ پٮ۪ٹھ کھےٚ پَتہ چھِ ہیٚکہِ صحیح تُہۍ مٲنٕے نہٕ حظ کَملہِ پٮ۪ٹھ دوٚپُن خبر کیٛاہ پَتہ چھِ یہِ اَسہِ چھُنہٕ یوٗت کُریدُن اَسہِ چھُ وٕچھُن صرف ظٲہِر بظٲہِر چھُ یہِ پاک حُکُم لَگہِ ظٲہِرَس پٮ۪ٹھ اِلّا کہِ اَسہِ گژھِ اَمہِ کہِ ناپٲکی یا نَے سُہ کانٛہہ پوٗرٕ علم تہٕ تَمہِ وِزِ چھُ اَسہِ تیٚلہِ جایہِ کَرٕنۍ چینٛج یا تَتہِ ترٛاوو جایہِ نٮ۪ماز لِہاظا چھُنہٕ یوٗتاہ تکلف کَرُن گَرَس منٛز تہِ جایہِ نِمَن أڑۍ چھِنہٕ تۄہہِ آسہِ پَتہ خصوٗصَن سانہِ یِم زَن ماجہِ بیٚنہِ چھِ تِم چھِنہٕ پَرانٕے جایہِ نِمَن مےٚ چھِنہٕ وٕچھمٕتۍ یہِ گَرِ جایہِ نِمَن رَٹھا جایہِ یہِ گوٚو تکلف چلو تہٕ البتہ یوٗتاہ چھُنہٕ تکلف کَرُن کِہیٖنۍ یِتھَے پٲٹھۍ ہیٚکہِ پٔرِتھ جیسے أسۍ چھِ اَتہِ ترٛاوان حظ أسۍ چھِنہٕ کِہیٖنۍ ترٛٲیِتھ چھِ ترٛٲیِتھ الحمدُاللہ فِراش تہٕ کٕہٕنۍ پَرٕ یِتھَے پٲٹھۍ چھِ گَرَس منٛز معاملہٕ حظ اَتہِ چھِ فرٕش فروٗش وغیرہ اَتہِ چھِنہٕ کٕہٕنۍ پَرٕ بیٚیہِ چھِ آز الحمدُاللہ اَتھ چھِ صفٲیی ہُنٛد اہتمام باقٕے چیٖز آز کَتہِ یہِ حظ یہِ پیٛارِ تیٖتِس کالَس سٲنۍ موج بیٚنہِ کہِ بَچَن آسہِ پِشاب کوٚرمُت پَتہٕ کَرِ نہٕ تَتہِ اوس صاف ژھۄٹہٕ پھوٚل چھِنہٕ تِم زٔرناوان تہٕ اَتھ چھَنہٕ باقٕے کَتھٕے حظ نہ یہِ تورا فِکرِ بیٚیہِ بیٛاکھ اَکھ نۄقطہٕ اَتھ منٛز جواز تَتَوُ خلفل مرا حالانکہِ اَتھ منٛز چھُنہٕ ضروٗری تَتَوُے یوت یعنی نفلی نٮ۪ماز أکِس زَنہِ پَتہٕ کِنۍ پَرٕنۍ وٲجِب تہِ ہٮ۪کو پٔرِتھ اگر اِنسان گَرِ پَرِ نٮ۪ماز جیسے یِمَن حالاتَن منٛز یہِ ہیٚکہِ خانٛدارٮ۪ن چھِ برونٛہہ کِنۍ شیٚنگِتھ یہِ ہیٚکہِ اَتٮ۪تھ نٮ۪ماز اَسہِ پَرواے کِہیٖنۍ یہِ حظ سَمٕجھ آ یِم چھِ اَتھ منٛز اَسہِ مسٲیِل نیران البتہ اَتھ منٛز چھِ اَسہِ وۄنۍ اَکھ اِختِلاف العلماء یُس اَتھ منٛز اَسہِ اَکھ مسلہٕ چھُ اہم تہٕ بیٚیہِ کَرو ییٚمہِ منٛز اَکھ زٕ نۄقطہٕ اَسہِ یُس زَن تیسیٖر العلام پٮ۪ٹھ چھُ سُہ گوٚو یہِ چیٖز کہِ یُس زَن ییٚتہِ چھُ تیسیٖر العلامَس منٛز شیخ عالی بسامن لیوٚکھمُت ما کان نبی صلی اللہ علیہ وسلم و اہلہُ علیہ من ذِقِ الحیات نبی علیہ الصلوۃ والسلامَس یا تِہنٛدۍ گَرٕکۍ تِم کِژھ زِندگی ٲسۍ گُزاران مگر تِمَن ٲس نہٕ یہِ تنٛگی یا یہِ یۄس یِمَن یہِ مٲلی لِحاظ یہِ کمی ٲس یہِ ٲسۍ نہٕ تِہنٛدِ خٲطرٕ زِندگی اَندَر کانٛہہ مسلہٕ کَران یعنی تِم ٲسۍ زاہِدانَے زِندگی گُزاران کیٛازِ اَمہِ پَتہٕ وَنان وَ زُہدَن فی حاجِ الحیات الفانی یہِ چھِ فٲنی زِندگی اور نبی علیہ الصلوۃ والسلام اگر یَژھِ ہا نہ سورُے دُنیُہُک یی ہا مال سرمایہِ تٔمِس عطا مگر تِمو کۄس زِندگی گُزار زُہدٕچ زِندگی یعنی بے رغبت دُنیا نِش ٲخرَتٕچ فِکِر آیَس کَتھ سَمجھَن گوٚو اَتہِ تور فِکرِ اَکھ مُسلمان گژھِ ٹھیٖک چھُ اللہ تعالیٰ ہَن چھُ سوٗزمُت اَمیُک اِظہار گژھِ آسُن تِم احادیٖث تہِ چھِ موٗجوٗد مگر اَمہِ پَتہٕ تہِ گژھِ مِزاج آسُن زاہِدانہٕ اَسہِ گژھِ تکلف نہٕ یا پَتہٕ یہِ آسہِ چٮ۪وان صرف مِنرَل واٹرٕے یوت پَتہٕ نیرِ کُنہِ جایہِ پَتہٕ ہیٚکہِ نہٕ تَتٮ۪تھ گژھِ مسٲیِل کھڑا ضروٗری چھُ سوٗزمُت چھُ رۄبَن کٔرِنۍ استعمال لیکِن اَصٕل پہلو چھُ زاہِدانہٕ زِندگی زُہد پنٛنہِ زِندگی ہاں ہٮ۪کو کٔرِتھ جٲیِز ہَے چھُ أسۍ کَتہِ وَنو احادیٖث ہَے چھِ موٗجوٗد کہِ توتہِ پٮ۪ٹھ گژھِ آسُن اِظہار تُہٕنٛدِ مالٕچ تُہٕنٛدِ دولت یہِ چھِ بیٚیہِ وٕچھو لُکَن اَندَر چھِ آسان طبقات کانٛہہ طبقہٕ چھُ وٕچھ حظ بہٕ وَنہٕ تۄہہِ کٲنٛسہِ چھِ آمدٔنی لَچھ رۄپیہِ کٲنٛسہِ چھِ آمدٔنی پنٛژاہ ساس کٲنٛسہِ چھِ آمدٔنی دَہٕے ساس مَنتھلی کٲنٛسہِ چھِ پانٛژَے ساس وۄنۍ مہٕ تھاوَن یِم کُنوُے لایف سٕٹایل ییٚمِس لَچھ رۄپیہِ چھِ تُہُنٛد لایف سٕٹایل آسہِ اعلیٰ ییٚمِس پنٛژاہ ساس چھِ تُہُنٛد لایف سٕٹایل آسہِ تٔتھۍ دَرمہِ ییٚمِس پَتہٕ 30 ساس 20 ساس 10 ساس 5 ساس تام آسہِ تُہُنٛد لایف سٕٹایل چھِ تَتھ منٛز چھَنہٕ قباحت تَمہِ سۭتۍ چھَنہٕ کانٛہہ فضیٖلت یا تَمہِ سۭتۍ چھُنہٕ کانٛہہ کٲنٛسہِ بِگاڑ البتہ مُسلمان موٗمِن یُس آسہِ یہِ گژھِ آسُن زاہِدانہٕ اگر چھِ أمِس آسہِ اللہ تعالیٰ ہَن سوٗزمُت تہِ جیسے تۄہہِ آسہِ وٕچھُن پاکِستانَس منٛز سُہ عیٖدی فاوُنٛڈیشَن عبدالستار عیٖدی تُہۍ وٕچھِو سُہ تَتہِ کۭژاہ چھِ تٕہٕنٛز اٮ۪مبُلَنس تَتہِ کۭژ چھِ تٕہٕنٛدۍ ہاسپِٹَل پانہٕ چھُ اوسمُت شَڈَس منٛز روزان نَتہٕ ہیٚکہِ ہا نہ سُہ دُنیُہُک سورُے خٲر پانَس جایہِ ییٚمۍ ییٖتۍ اٮ۪مبُلَنس دِژ فِرٛی آف کاسٹ ییٚمۍ یوٗت سوشَل سٔروِس تھایہِ ییٚمۍ یوٗت اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ وقف کوٚر سُہ ہیٚکہِ ہا نہ پنٛنہِ خٲطرٕ مکان بَنٲیِتھ ٹیٖنہٕ شَڈَس منٛز اوس سُہ روزان گوٚو گرٛیٹ اِنسان یِم آسان چھِ اعلیٰ اِنسان یِمَن چھِ آسان اعلیٰ سونٛچ تہِ یِم چھِ تَمہِ اعتبار استعمال تہِ کَران تہٕ بیٚیہِ ترٛیٚیِم بیٛاکھ اَکھ اہم نۄقطہٕ یُس زَن شیخ علام چھِ اَتھ منٛز ذِکِر کَران اَنہ مَسَل مَرا وَلو بِلا ہا اِلن لا یَن قُزُل وُضوٗ
اگر کان خاتون چھ اگر چھ کان پردہ تہ آس نہ تم سہ چھ وضو پھٹان کیا مطلب ہا آ تکیاز لان نبی صلی اللہ یک مزہ حد ظلام پیغمبر صوبہ دیوان امس کھن کل یا یہ زیر دیوان ان گٹ مز فلا یا علم ایما سوہا می ورا الہ الاملا پیغمبر صوبہ سن یہ پتہ کہ اتھ سب بتیا زنگ پردہ کنے یس پردہ رستے شنگ لوگ معاملہ اضافی پالو چھ انسان کڑان کلیئر گو جائز چھ اگر خاندار پنہ خاندارنی بغیر مطلب ام کو ٹچ امس حس ہا بالا پتہ چھ علماء لکھمت کہ اشتر بنی شہوت آسن سو چھ اک مسئلہ ام کور محض امس ٹچ ٹچ کرنا سو چھ وضو پھٹان وضو کرن بلکہ یہ چھ آمت حدیث اندر بوس کرنا سی بوسس متعلق تھی بوس کرنا سی عائشہ ونان بوس اس کرنا پیغمبر صاحب تم ات پتہ وضو کرن کہین آئس کے سمجھ گو لہذا اکس خاتون یہ زن گھر واجن آس تو تمس ٹچ کرنا سی چھ وضو پھٹان کہین وہ اہم مسئلہ یہ زن اختلاف العلماء اتنی بنان سہ گو یہ چیز کہ اس حدیث من آمت اگر خاتون برہ کن نیر ہون برہ کن نیر خر برہ کن نیر تم سی وضو نماز مکلان آئی کا سمجھان یہ مختلف ہی مسئلہ تیسر العلامس من شیخ علی بسام لکھان اختلاف العلماء فی مرأہ والحمار والقلب الاسود زین بالغ زین خر تو بیہ کرہن ہون کرہن ہون تو تقطع الصلاة عملہ کیا یہ سب سے نماز پھٹان کن نا اگر ام برہ کن نیر فذهب ائمة الثلاثة یمن ترے ائمہ چھ ژورو اندر ترے ائمہ الى عدم القطع یعنی ائمہ درا امام احمد بن حنبل نیبر فی الحال امام ابو حنیفہ امام مالک اور امام شافعی رحمهم الله اجمعین یم ترے شوی چھ ونان کہ اگر یم ترے برہ کن نیرن کم ترے کرون ہون خر تہ بالغ خاتون نماز پھٹنی کی نماز گئی بٲتل و تعول حدیث ابی ذر مگر یپر چھ سیدنا ابو ذر سن حدیث صحیح مسلمس من تتھ مز گچھ گڈ ون بہ سہ حدیث پیغمبر صاحب فرمو یقطع الصلاة الرجل المسلم اکس مسلمانس چھ نماز ژٹان اذا لم یکن بین یدیہ مثل معقر رحل یم ساتن تمس برونٹھ کنیت آسی یعنی سترا المرأہ زین والحمار خر والکلب الاسود بکرہن ہون گو صحیح مسلمس اندر چھ صراحتن یمس یم ترے برونٹھ کن درائے تمس یم نماز ژٹان مگر ائمہ کرام کیا ونان یعنی امام شافعی امام ابو حنیفہ امام مالک رحمہ تمس نسا چھ نماز ژھنان وہ مسئلہ حدیثس کیا کرن تی ونان و تعول الحدیث ابی ذر یمو کرا تعویل حدیثس یعنی یمو دب ات کیا چھ صحیح معنی سہ ہسا گو تعول القطع ہونا بمعنی نقص الصلاۃ نماز بٲتل گئی نہ کینٛہہ البتہ نقص گوٚو نٮ۪مازِ اندر ثوابس اندر گٔے کٔمی بٲتل گٔے نہٕ کِہیٖنۍ بِما یش گلو القلب بحاضِل اشوا تِکیٛازِ اُہُنٛد دِل گوٚو وۄنۍ کُکُن اُکُن یعنی خوشو تہٕ خُضوٗوَس اندر ییٖژاہ کٔمی گژھِ ثوابس منٛز تہِ کیٛاہ گژھِ کٔمی نۄمن ترٛیٚن ہِنٛدِ نیرنہٕ سۭتۍ گٔے خُشوٗوَس تہٕ خُضوٗوَس منٛز کٔمی آٹومیٹِکلی نٮ۪مازِ ہِنٛدِ ثوابس منٛز کیٛاہ گٔے مگر انٛد ہٮ۪تھٕے گٔے نہٕ نٮ۪ماز بٲتِل یہِ چھُ کمن ہُنٛد قول ترٛٮ۪ن اِمان ہُنٛد امام مالک امام شافعی امام ابو حنیٖفہ رحمہ عمل امام احمد امہِ منٛز کُس درٛایہِ وۄنۍ نٮ۪بر امام احمد ابن حنبل رحمہ اللہ فانہُ رِوایت تانۍ أمِس مُتعلِق چھِ یِوان وَننہٕ زٕ موقف زٕ رِوایت وَل مشہوٗر مشہوٗر کیٛاہ چھِ أمِس نِش مِن مذہبی انہُ لا یقطع کہِ یِمو ترٛیٚیو برونٛہہ کِنۍ نیرنہٕ سۭتۍ چھَنہٕ نٮ۪ماز پھٹان یعنی حنبلی مسلکَس اندر کیٛاہ چھُ وۄنۍ اگر یِم ترٛےٚ نیرَن نٮ۪ماز چھَنہٕ پھٹان ہُتھ منٛز تہِ چھِ ہُم تہِ چھِ یہِ وَنان اِلا مگر شرط چھُ سِوایہِ کِتھ پٲٹھۍ چھِ پھٹان الکلب الاسود البہیم اگر کرہُن ہوٗن درٛاو گوٚو اَتہِ کوٚر تھوڑا یِمو زٕ کٔڑۍ یِمو نٮ۪بر اگر بالغ خاتون نیرِ اور خر نیرِ تیٚلہِ پھٕٹ نہٕ نٮ۪ماز کینٛہہ اگر کرہُن ہوٗن درٛاو تیٚلہِ پھٕٹ نٮ۪ماز یہِ چھِ حنا بِلا وکال فی قلبی شیء من المرأة والحمار امہِ پتہٕ ونان میٲنِس دِلس منٛز چھُ یُس زن یہِ خر اور زٔنۍ چھِ اتھ مُتعلِق چھُ مےٚ یعنی مُراد چھِ یہِ چیٖز کہِ یِہنٛدِ سۭتۍ پھٕٹ نہٕ کِہینۍ امل المرأة فالحدیث عائشہ لذی تقدمہ تِکیازِ پتہٕ چھِ دٔلیٖل دِوان امام احمد بن حنبل کیٛازِ أکِس زنہِ سٕنٛدِ برونٛٹھ کِنۍ نیرنہٕ سۭتۍ کیٛازِ پھٕٹہِ نٮ۪ماز حالانکہِ حدیٖثَس منٛزٕے ہور آو اگر یِم ترٛےٚ چیٖز درٛاے برونٛٹھ کِنۍ تہِ نٮ۪ماز پھٕٹہِ تِکیٛازِ اَسہِ ہَسا گُزریو پَتھ کُن سعیٖدہ عایشہ سُنٛد حدیٖث سُہ گوٚو یِہوٚے یہِ ہَسا برونٛٹھ کَنۍ اَسہِ کَتھ سَمجھ اَتھ چھُ بہرحال ہُمو جواب دیُتمُت یِم دَپان پھٕٹان چھِ تِہُنٛد تہِ وَنہٕ بہٕ وٕنی برونٛٹھ کُن تہٕ سُہ ہَسا آسہٕ پَتھ کُنَتھ کہِ تَتہِ تھاو نہٕ نبی علیہ صلاتُ وَسلامُ دۄہرو نہٕ نٮ۪ماز وۄنۍ عمل حِمار وۄنۍ یُس خر سُنٛد مسلہٕ چھُ کیٛاہ خر برونٛٹھ کِنۍ نیرنہٕ سۭتۍ پھٕٹیٛا نٮ۪ماز فل حدیٖث اِبن عباس سُہ چھِ اَسہِ اَمہِ برونٛٹھ اللہ جی قبلہ اَسہِ چھُ ناو عبدُاللہ ابن عباس سُنٛد پوٚرمُت سُہ کَتہِ پٮ۪ٹھ آیو خرَس پٮ۪ٹھ پَتہٕ ووت سُہ صفَس أڑِس صفَس پوٚک سُہ أتھی ووت بۄن پَتہٕ کَتھ منٛز رَلیو
گلی ہا خرپک نک یمن برونٹ کینت امام سٹ کو شے نماز نما پر کو شے بی نماز لہذا یمو دایو چیز اس نسا کیش اگر برونٹ کین نیرن نماز گتن بتل کی یکو شوان جماعت نماز ہا جماعت نماز برونٹ کین رالا صفس اش برونٹ کین مسئلہ برونٹ کین یار باون جواب تہ یم علماء دما ی فٹ تیمن چھنا ات دیون جواب اش وشن تہن جواب کی شیمل حدیثن یدی چلال تیمو علماء جواب یم د پانچ کنا یین سی فٹ نماز کیونه وشن ایت روپی ہوندا یم ہس اون ہیت اکو ہس فل حدیثانی عارضا حدیث ابی ذر و عم الکل البته شو ہون چھ اس کے پڑھ مانو یہ ہون اس کے لیے سونی متعلق کہ امس فٹ نماز فلم یتوقف فی ا پر متعلق شن کہن کیا جی لانه لیس العلماء عارض اچھن معارض یور یہ چھ مطلق کرامت اور یور چھن کا حدیث ا میلان کہ ہون کہ نیرت پتہ کیا اس صحابہ یا پیغمبر صلی اللہ علیہ وسلم نماز دورمت یا نماز پرمت تیتھ چھن کا معاملہ کہیں تتھ چھن امی آئی نیران کہ ہمن دون چھن نیران دلائل یہ کو چھ ونان امام احمد مگر آخری روایت ہنس و روایت ثانیہ یس متعلق چھ من دیم موقع بیان کرنا دیم فتوا ان امام احمد ان الثلاثہ کلھا تقطع الصلاۃ ترشوی چھ پھٹروا نماز انسانس چاہے بالغ خاتون چاہے کرون ہوں نیر چاہے خار نیر لحدیث ابی ذر المذکور تہ کیا صحیح مسلم من سیدنا ابو ذر سن حدیث کہ تتھ اندر آو تر بر کن نیران نماز قطع گسان و الا قطع الصلاۃ تو اس ون کہ ترشوی نیرن سی ہسا نماز باطل گسان یہ کم سنت زہبہ ابن حزم اندلوسی یا ظاہر یمس ونان ظاہری مسلک تو تم تہرائے تھوان کہ اگر تر بر کن درائے تو نماز ہسا پھٹان وختارہ شیخ تقی الدین دپان یہ کور اختیار یہ فتوا روٹ اور یہ موقع روٹ کم شیخ الاسلام علامہ ابن تیمیہ تمہ تقی الدین شاٹس مز یعنی مراد ابن تیمیہ رحمہ اللہ وقال انہ مذہب امام احمد اور بیہ ون یہ سا امام احمد بن حنبل سن مذہب یہ کو ون ابن تیمیہ اور یہ مذہب یہ مسلک یہ رائے شیخ صالح محمد بن صالح العثیمین سن اور یہ رائے شیخ بن باز سن ایت کا سمجھ مجھے تہ جوابات تھوڑا عبد یہ زن عبدالسلام شعیر وچھو نا سہ ترائے مے تہ گروپس پہ تہد فتوا تہ وچھو تم کیا ون نعم وچھو عبدالسلام شعیر کیا ون حاضان حدیثان یہ زہ حدیثان اکوٹے حدیث ابن عباس رضی اللہ عنہ و حدیث عائشہ آئی نا اس پے در پے وہ آج پھر حدیث عائشہ صاحب کا ہفتہ من پہ حدیث ابن عباس تتعلق فی ما یقطع الصلاۃ یہ تعلق تھوان کہ کم چیز سے نماز پھٹان وقت جال حدیث الاخر نبی صلی اللہ علیہ وسلم انہ قال بیکس حدیث من آو یقطع الصلاۃ ثلاثہ نماز پھٹراوان ترے چیز الکلب الاسود کرہن ہون والمرا زین والحمار بیئی خر هذه ثلاثة الأمور سال حديث عن ابن عن النبي صلى الله عليه وسلم بأنها تقطع الصلاة مفهومها أن غير هذه الأمور الثلاثة لا تقطع الصلاة دابا يلي پیغمبر صاحب يم تري چیز اجي ذکر کر ان مطلب اگر بدل کہ نیری نماز پٹنے مثلا نا بالغ زین درائی لکڑ بچی درائی تل پٹنے کی از کا سمجھ بدل کہ جانور درا ہونی سکرین ہونی بغیر تو خرز بغیر درا بدل کہ جانور گاو درائی اونٹ درا پٹے نماز نہ تاز یل حدیث من سرات آئی تر چیز تیل پھٹ یم تر چیزو ست فلو مر امام المسلی رجل اگر اکس نمازس برو کن درا مرد فعین المرور رجل لا یقطع الصلاۃ یہ پھٹرانے نماز وعین مین کو سو اجرہ البتہ اجرس من کیا گھے کمی گھے لانہ یمنہ من التقیر فی صلاۃ کیا امس روز خوشو اس ونان کمی گھے ثوابن من امس اس تم خوشو خوزو یل اپر شخص درا ام کیا کور ام نا رکاو امس کیا رو ذہنس من وی مے یہ رکاو امس گئی نا نماز من تھوڑا خلل ہمس تہ ووننگ نا زاقہ شیطان سہ ہسا شیطان تک سہ نماز من کیا یسان ترا خلل ترا اچھا امہ پتہ شیخ ونان دپان کہ ہاذہ الامور الثلاثہ من اہل العلم من یقول علماء من کی علماء تم ونان ان الذی یقطع منہا انما هو قلب الفقط سہ گو امام احمد بن حنبل سن پرنو رائے تم ونان صرف ہون اگر برو کن درو تیل پھٹ نماز اگر ہم زو درائے تیل پھٹن یہ امام احمد بن حنبل اخرا امام ون وهذا هو مشہور المذہب اور یہ معروف قالوا لان المرء جاء الحدیث عائشہ پتہ تم جواب سوئی دن اس اوتام من کر ذکر یعنی عائشہ رضی اللہ عنہ اس بروٹ کنت تو پتہ پیغمبر صاحب علیہ الصلوۃ والسلام پر نما تمو دہران حمارس متعلق تہ عبداللہ بن عباس سند ول قول ثانی
Yusuf'un deyim kavul. Anna hazihil umur salasa iza marrat amamal musalli tatati salati mutlakan. Agar yim trabnot kin day mutlakan çiyiz namaz maklan. No question kasan. Belki iman çiyiz namaz kya karin? Dohrawin. Ve huwa ikhtar Şeyh Taqiyuddin İbn Taymiyyah. Yuh hay şeyh kayim rotmadan ni fatwa ya imam kim kayim sunçu? Şekil İslam Allama İbn Taymiyyah sun. Vaktara şeyhuna besani ustado. Emin simzan şeyh hoş timo ustado. Gafarallahu la. Feiza marra amamal musalli kalbun av imra av himar. فَإِنَّهَا تُقْتَعُ الصَّلَاةُ گویا اگر یم تربنور کیندرا دل کے کی نماز یش پھٹان نی نماز بیتل گسان وا عمل ہدی وچ وش جواب عائشہ سن ہدی سے شو پیغمبر صاحب نے دہرا وین یا یش خرس پٹ یہ مسئلہ عبد الله ابن عباس تم پر سوار پت نے دہرا نک وش صاحب تک کے جواب وچ جواب کی شم دیوان وا عمل حدیث عائشہ رضی اللہ عنہ فإنه كانت لابسة ولم تكن معرة یس عائشہ رضی اللہ عنہ اس یس رکت یس پکن واجن حدیث مل کے شامو یس مرور کرے نہ کہ یس رکت ہاش اے مسئلہ سمجھ ہمورڈ دلیل عائشہ اس برڈ کین پیغمبر سم پر نماز تاش تو اس لگان تیمو دہرو نہ لہذا نہ سچ نماز دہرا اگر زین بالغ زین نیر برڈ کین نماز دی تور جواب واپس نہ نماز چ پھٹان اچھا حدیث اس کیا شو جواب تے کیا جی یس عائشہ اس یس رکت یہ نہ اس پک وین حدیث من چ مامن تام پکنس نہ کہ رکنس مسئلہ سمجھ چھ دلیل کس طرح وزنی شاسن او ہمار اچھا وے سے خرسن مسئلہ چھ پین نہ تک تو صلات یت پڑھ رہے نماز عمل ہمار پین نہ مر امام المؤمنین ولم یمر امام الامام یس خر چھ یہ پک مکت دین بروٹ کی نی پک امام صوبس اچھا نہ تمی دین مسئلہ من کہ امام صوبن سترو چھ آسان مکت دین خاطر یا اگر امام صوبس بروٹ کین پکیا تیلو امام صوب تیلو سائن دھرم نماز مگر یہ کس پک یہ پک صفس بروٹ سو چھ جواز ہاں صحیح چل گو گہرے شامز الحمدللہ تو یہ کہ وہ اجتہاد کرت تراس فکر تا ان پتن چھ ایم ون مدن کین البتہ شیخ صالح حسین تہ یم جواب دیوان اس متے ترین بن باز وغیرہ شیخ صالح حسین شیخ صالح حسین کے شوانن وچو شیخ بن باز سا یہ سوال کرنا ز خبر یہ واچہ آواز تہ کوشش کرو آخر ويقول سمعت من أحد العلماء أن هناك ثلاثة أشياء تبطل الصلاة وهي مرور الكلب الأسود أمام المصلي ومرور المرأة الحائض وأيضا الحمار سوالتي هي هل هذا الكلام صحيح مع الدليل إذا كان صحيحا نعم شيخ بن باز ديوان جواب وهو مسلم في صحيحه رحمه الله عن أبي ذر رضي الله عنه عن النبي صلى الله عليه وسلم أنه قال يجزئ أحدهم الصلاة أن يكون بين يديه مثل مخاط الرحل فإذا مر بينه وبينها المرأة والحمار والكلب الأسود انقطع صلاته لو كان يقطع صلاة المرأة المسلم المرأة والحمار والكلب الأسود خرجه مسلم الصحيح وخرجه أيضا من حديث فتشي واري بورش مترو متي بوزي يعني ايمون شيخ بن باز رحمه الله سن جواب شو هاي كي يمتري چيز شي انسانس نماز پڑھ رہا وان ها نہ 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 یہ چھ تہ نا مفہومان زینس مز یل تم بوجھو نا تہ اصل پہ سمجھ ان شاء اللہ یہ آسان تیوتہ معاملہ کی حض تو البتہ اس وی یہ شیخ صالح حسین رحمہ اللہ لکھان تمس تہ آؤ سوال کر یسرنا ان نعرض رسائلکم و استفساراتکم علیہ لیتولی الاجابہ عنہا مشکورا هذه في بدايه وغيرها وغيرها يم رسائل من لكم چ پچ لکھن سوال ما هي المصافحه ايش اهم نقطه التي تقطع صلاه فيها اذا مر امام المصلي حمار او كلب الاسود ايش من تو كوت مصافحه گيش اسيت اگر تت مصافحه از من درا يم روكين ت تلي چاي خار چاي بالغ زين يا هون كرون هون نماز گس بتل وهل تقاس بمتر او مترين ايش اكو قياس كري گيش سو 1 متر يا زميتر وهل تعاد الصلاه من جديد اذا قطعت الصلاه بعد ذلك املا امشى پتہ یہ نئی سر پارن کنے یم سات امسیم برور کین یارن شیخ دیوان جواب الحمدللہ رب العالمین وغیرہ ایم گڈ ایم پتہ چوانن الذي يقطع الصلاه ثلاثه تری چیز چھ پڑھ رہا انسانس نماز الحمار والكلب الاسود والمراه كما ثبت ذلك پتہ دیوان دلیل صحیح مسلم سیدنا ابو ذر سن سونش ایم پتہ ونا جواب وعلى هذا فنقول اس کیا مانو اذا كان للانسان ستره یلی انسان اتا چھ سوتر ترایتن ثم مرحا اولائی می ورائیھا پتنیر ایمس بروکین سوتر ایم چھ ترمس سوتر ایم درا ایمس بروٹ کینت ورائیھا یلی سوترس پیت کین درا مون سوترس
Na brunt kin nebir nebir nebir. Naam. Fain lahum la yaqtuuna salat. Tel chana han namaz patan wala yanqusuna. Nashi namaz andar kemi hatta law kana sutra qareeban min mawdi'i sujud. Agar ki am sutra ashi demi sujudi chpawa. Clear? Walam yakun bainahu wa bain qadamihi illa aqal min salasati adra. Zara ka chez wanan. Ek yat nai. Aaj ka samjhan. So go qareeban qareeban 1.5 meter. Meter? 1.5 meter. Go 1.5 meter sa. Yeto tai mimish sujudi pe na. Ot am brot ki nirtan tel chun parwai. Agar ath manz draw tel ke gachi motri chiz asit. Namaz gachi batil. Ikam sun fatwa chu pachim jur dutmut itra ba inshallah tai. Albatta yim wala ma shona namaz petni ke. Timon chi imam Nawawi rahimahullah. So chu ath hadisas ta'wil karan. Ya atandar shayad Jalaluddin Suyuti rahimahullah. Be chu shayad Safi Rahman Mubarakpuri ti. Yim da tawai wona chi ikhtilaful ulama. Yim chat jawab diwam chu. Wa ta'awul ha'ulai alhadith Abi Zar anna almurad bilqat'i nuqsu salat. So wona chu taimi. Yani yim chi wona namaz petni ke. Albatta namaz indi sawabas mans gai. Kemi. تكاد لشغل القلب بهذه الاشياء وليس المراد ابطالها تكاد امسون دلغونم ككون نمن كنت امسكو خشو خزو كام البت باطل غيني نماز امام نبي ونا شرع مسلم مسلم جلال الدين سيدي رحمه الله كرم وان المراد بالقط في الحديث نقص الصلاه يشغل القلب بهذه الاشياء اجي ماشي مصلحك اذا اهم نقطه شيء تامتن سوتو عبد السلام الشعير انت كرم ذكر شيخ صالح عثمان هندس فتوى اسمتي كاجي اخر Yaşı Aşar'a gelen kuruna itiraz. Yel temiz nişi hadis kuruna Abdullah ibn Umar'ın zikir. Dönü taytayı ve zananı karın saydı. Dışı bana karın huan yantı bey balık zayn yerti yin tüt pütüne var. Tahir alayı ve eskaman saydın deyil. Ayet katsam ki atkaya yağab çı deyil. Yani Aşar'ın ne imana? Kehin. Makar baki sohaba kuru emis pet inkar. Demut apna sayı maslu çi çiz ki emis açı namaz fırtan. Agar balık zayn is haiz zayn is emis heyaz aşı yuvan. Asıl masla çıma yiyi çiz ki yiyi kâşu şeriat. Zanan çi alay bacayın ki öyle yakın ad galat mafum kirin. Yemden feminist çi. Çasan zâgâni. Woman liberation movement vali. Tim uçen yutu yu ediyiz karan. Belki koruk diye aytırad. Aç şu zaynin velu jüpad kar nere brunt kin, hu nere brunt kin. Ta zayn ti nere brunt kin. Tu uçu yiyi kaman sayıta. İçin asıl yiyi. Asıl mamlı kâş. Asıl mamlı çi uçu. Yusak pelkin hikmat çi. Ta suçu alama karan bayan. Asıl asıl çi yiyi çiz ki yusik kruhun hun. Gör uçu hun yusmaz kâş av kruhun hun karna maksus. Sari huyn atav kalbul aswad kaj kunje chamut kalb magar yichu tashe pai yichu mutlak aur usul chasan yeli mutlak patina ka chiz yisat muqayyad ash karan pat kya karo istel aja bashu muqayyad ben hadis mu chamut kalbul aswad goli az mono pratka hun kaj mono kru hun te kaj krinis kunis mutalik chwanan ishat mo tevanan kus shek basam inna ma qasal qalb al aswad bizalika dun sa'ir al kilab yatmas kaj av khas karne kru hun baki hun nishan لانه شيطان سوشاسان كما في حديث قال ابو ذر قلت يا رسول الله دبان ابو ذر ميكور سوال ايتاتي پیغمبر علیہ السلام ما بال القلب الاسود من الاحمر ام سكرين سونيس تو واز سونيس کیا فرق شنا هون هون گو بوئی کرینز تو واز دس کیا فرق چھ من الاصفر یا لیدرس نشان لیدرس کرینز سفید اس یمن کیا فرق چھ فقال القلب الاسود شيطان کرون هون چھ شیطان گو اصل کیا چھ اصل چھ یہ شیطانی حرکت اصل چھ یہ شیطانی وان گو یہ چھن اصل ہون سن سید اس نی بلکہ کرینس ہون اس من چھ شیطان یہ چھ شیطان سن دی وجہ سے نماز باطل کہ نماز شیطان سن کام کی چھ آسان ہم مستی ونو نہ یوس یہ برونٹ کی چھ آسان یوں نماز خلل کر سکتے تمس کیا ونو گو شیطانی حرکت چھ اچھا دیم چیز کھار کھارس متعلق آو یلی ٹانگ ائی دیوان تو من گس پارن تعوز تو گس پنا مانگن اعوذ باللہ من الشیطان الرجیم گو امس اندر کی ہن آواز اندر مشوانی باتری وش زین زین اندر کی زانی متعلق چھ حدیث سندر آمد یلی نیران چھنا یہ شیطان سن شکل من نیرا یعنی شیطان چھ مرد سن شکل من یعنی یوت مزین کرا گری کرین تی اچتا ہشو می سوال آل پری ہمی چھ باسان گو اتت چھ اصلی شیطانی حرکت یہ شیطانی صفات یم سے نماز گئی بدل کیا دل کو کون گش مے ایم سے خاتم برون کین درا ایمز گو دل کو کون از کا سمجھن گو ایمز گو خوشو خزم ایمز گو خوزو ختم ایمز گو خوشو ختم اٹومیٹکلی توش نماز پھٹا نہ چھن فی زایتی ہی زن ہندس متعلق یعنی یمن سے بیر علامہ اصل چھ یہ شیطانی اعتبار تکیاز پیغام صلی اللہ علیہ وسلم فرمونا اگر یہ زن گھر چھ نیران شیطان چھ مس ایم ای کران پیش چھنا یا مزین کران یم سے ایمز مردوشی فتنس مز یترا ام حوال چھ بڑ یہ حساس روزن کلیئر تو بیچ مسئلہ یہ چیز کہ بیاکھ چیز اس ایڈ کرو یہ ام سی عام زن متعلق کس غیر محرم اس کنہ یہ چھ محرمس متعلق تھی ہاں چھ سوال ہے یہ چھ پرت کس متعلق
Kaç hadis az manzayını sarahat, kiye geçersin khandayni, yayı geçersin gharka, pret kanzayın. So khandayni aşı, so mahramata andar aşı, ya ghar mahramata andar aşı, yöşti bunun kineri, tansi çi namaz, yiman olamanin according. Raja vanyan, subhanakallahu ve bihamdik, aşhadu an la ilahe illa anta, astagfirullah.